مٲنٛسہِ کوٚر واریاہ زار پار بیٚیہِ مٲنٛسٕے بیٚہہ مگر مےٚ ووٚنُکھ یورٕ یہِ گرٕ ونٛدہاے گرٕ سہ سا بَرٕ نیرہاے نہٕ زانٛہہ. تُہۍ ٲسِو وٕچھان مےٚ چھِ گرے آمژٕ سوارِ سوارِ چھِ بیٚیہِ چھِ یِمن چھُ لال چوک گژھُن. یِمن چھِ وۄنۍ 30-30 رۄپیہِ کِراے رَٹنہِ. موبایل شوٗٹی کیاہ چھُ اسلام علیکُم. اُمید چھِ سٲری بٲے آسان ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ آسان. اگر ویٖڈیو ٲسِو فیس بُک پیجَس پٮ۪ٹھ وٕچھان تیٚلہِ کٔرۍزیو فالو. اگر یوٗٹیوٗب چَنلہِ پٮ۪ٹھ ٲسِو وٕچھان تیٚلہِ کٔرۍزیو سَبسکرایب. فالو سَبسکرایب کَرنہٕ سۭتۍ یِم بہٕ ویٖڈیو کھالہٕ تِم واتنو تۄہہِ ساروی کھۄتہٕ برونٛٹھ. تو وٕنکٮ۪س درٛاے فرٛٮ۪نٛڈ تہٕ بہٕ چَکرَس. اَسہِ چھِ پَنٕنی کٲم. اَپٲری کَرو أسۍ ماسہِ ہُنٛد چَکرا. تو ویٖڈیوَس منٛز روٗزِو بٔنتھٕے. تو تَمہِ پَتہٕ چھُ مےٚ گژھُن محلچَن لیڈیٖزَن سۭتۍ تعزیتَس. یِمَن چھُ تعزیتَس گژھُن. تو مےٚ چھِ گٲڑۍ ہٮ۪تھ گژھُن. تو ویٖڈیوَس منٛز روٗزِو بٔنتھٕے. تُہۍ ٲسِو وٕچھان علی مام چھُ اَکھ بالٹیٖن ہٮ۪تھ پیٛاران. علی مام لگاو ہُتھ پٲٹھۍ تھایہِ دٲر بنٛد. یہِ گوٚو اَسہِ محلَس منٛز ییٚتہِ علی مام. یہِ چھُ سارنٕے سۭتۍ پیار کران ییٚتہِ. ممی بَے نیرے ممی. اَدٕ اَدٕ تُہۍ ٲسِو وٕچھان بہٕ درٛاوُس گرِ نٮ۪بر. پوٚتُس مےٚ ماسہِ ہُنٛد گژھُن. مٲنٛسہِ کوٚر واریاہ زار پار بیٚیہِ ماسٕے بیٚہہ مگر مےٚ ووٚنُکھ یورٕ یہِ گرٕ ونٛدہاے گرٕ سہ سا بَرٕ نیرہاے نہٕ زانٛہہ. مگر مےٚ ووٚنُکھ تَتٮ۪ن ڈایلاک یِہوے تِمو ترٛووُس بہٕ یَلَے. کامٹن منٛز ؤنۍ زیو ضروٗر تِمو کیازِ ترٛووُس بہٕ تَتٮ۪ن یَلہٕ. بِریانی چھِ حظ بِریانی. کَتہِ زٲنِو موبایل شوٗٹِنٛگ کیٛاہ چھُ؟ نہ کَتہِ زٲنِو شوٗٹِنٛگ کیٛاہ چھُ؟ وَن سا کَتہِ زٲنِو وَن سا کَتہِ زٲنِو تۄہہِ چھُکھ یَتھ پٮ۪ٹھ موبایلَس پٮ۪ٹھ. آ ژےٚ کیٛاہ چھِ مےٚ وَنان لون شاوو لون شاوو نہ بہٕ نَسا ٹھیٖک پٲٹھۍ چھُسا اَصٕل پٲٹھۍ چھُسا تُہۍ ٲسِو وٕچھان بِریانی وِریانی بِسلری تِہنٛدۍ أتھۍ سۭتی. کیٛاہ کشمیٖر کیٛاہ سا لگان؟ بہت اچھا. تُہۍ ٲسِو وٕچھان مےٚ چھِ گرے آمژٕ سوارِ سوارِ چھِ بیٚیہِ چھِ یِمن چھُ لال چوک گژھُن. یِمن چھِ وۄنۍ 30-30 رۄپیہِ کِراے رَٹنہِ. تہٕ وَتہِ تہِ تُلوکھ وۄنۍ سوارِ. وَتہِ وٕچھو وَتہِ کۭژاہ سوارِ آسان. تہٕ ویٖڈیوَس منٛز روٗزِو بٔنتھٕے. ساروی کھۄتہٕ برونٛٹھ ہاوو بہٕ تۄہہِ. اَتھ منٛز چھِ بِہِتھ یِم سوارِ 10. باقٕے ٲسِو تُہۍ وٕچھان ییٚتہِ کیٛاہ چھِ سوارِ. سُہ صُبحٲے نیرو بہٕ نیرے ہا تُہۍ ٲسِو وٕچھان وُنَل کۭژاہ چھِ. وُنَل چھِ واریاہ زیادٕ. اَتہِ چھُنہٕ اَتھِ یِوان ٹوٹَل کِہیٖنۍ. یہِ گوٚو ڈَل جیٖل یَپٲرۍ. اَتہِ چھُ ٹوٹَل وُنلٕے یٲژ. وٕنکیٚس بَجے 9:30 صُبحٲچہِ. کھرٛو چھِ أسۍ تَیار واتنَس. أسۍ چھِ وٕنکیٚس وٕے نہٕ. تو أسۍ وٲتۍ کھرٛوڈَس نِش. تو أسۍ درٛاے تَتہِ واپَس. مےٚ گوٚو مٔشتٕے ویٖڈیو بَناوُن. وۄنۍ چھِ أسۍ گَرٕ کُن پَکان. تو تُہۍ ٲسِو وٕچھان کٲم تہِ مۄکلٲو. دۄہَس کٔرِتھ یہِ کٲم ٲس کَرٕنۍ. تہٕ وۄنۍ ووتُس بہٕ یور بیٚنہِ نِش. ییٚتہِ چھِ یہِ لۄکٕٹ بیٚنزٕ. یِمَن چھُ سال کَرُن بیٚنہِ تہِ بیٚمَس. تہٕ ژےٚ چھے سالَس یُن؟
کالکت چھ اس مہرین مہراز سال کرن یا چھو تہ پتم ویڈیو وچھمت خاندر کالکت مہرین مہراز سال کرن تو ون چھ یمن تہ مے سال کرن یمن آوس بہ سال کرن بین تہ بیمس تو تہ اس وچھان یتن چھ مے فرینڈ ورینڈ بیہت مگر اور مکل مے سلم کم تو ویڈیو اسو پسند آمت لائک شیئر سبسکرائب کرجو بی اگر فیس بک پیجس پٹھ اس وچھان تیل کرجو فالو تو دیو اجازت اللہ حافظ تم برونٹ ونو بو تہ چھ یتن فرینڈ تہ چھ مچھر کیا چھ اس ونکس کم اس چھ زبردست مچھر تو تو ویڈیو اس لکٹی گومت تو دیو اجازت اللہ حافظ.